السلام علیکم ٹاٹھے بچو، آز پرو أسۍ ایٹتھ میتھ ایٚگزرسایز۔ ٹاپِک چھُ square and square roots, exercise 6.3، page number چھُ 110، کوسچن نمبر چھُ 6، کوسچن نمبر 6۔ کوسچن نمبر 6 چھُ ونان، For each of the following numbers, find the smallest whole number by which it should be divided so as to get a perfect square. Also find the square root of the square number so obtained. اَسہِ نِش چھِ کینٛہہ نمبر دِتھ، یِمَن چھُ اَسہِ کَڑُن، یِمو منٛز چھُ اَسہِ کَڑُن سمالسٹ نمبر، تہٕ سمالسٹ نمبر سۭتۍ چھُ اَسہِ کَرُن اَتھ نمبرَس ملٹِپلاے، تہٕ اَسہِ چھُ وٕچھُن یِم بَنَن پٔرفیکٹ سُکیر۔ ییٚلہِ پَتہٕ اَسہِ سُکیر نمبر بَنہِ، تَتھ تہِ چھِ کَڑُن، تَمیُک سُکیر روٗٹ چھُ اَسہِ کَڑُن، یُس اَسہِ نمبر اَسہِ حٲصِل گژھِ، تَمیُک سُکیر روٗٹ چھُ کَڑُن۔ گۄڈٕنیُک پارٹ چھُ اَسہِ اَمیُک، پارٹ چھُ 252، 252۔ أسۍ لیکھو یِتھ کٔنۍ، 252، اَتھ کَڑو أسۍ فیکٹٲرٕس۔ 252، أسۍ لیکھو یِتھ کٔنۍ، 2 1s are 2، 2 2s are 4، اَتہِ بَچہِ اَکھ، یہِ بَنیو 12، 2 6s are 12۔ بیٚیہِ کَڑوس 2 سۭتۍ۔ یہِ تۄہہِ ووٚن مےٚ اوترٕ، اَسہِ چھُ آسان وٕچھُن وَنٕز پٕلیس پٮ۪ٹھ کُس نمبر چھُ، اگر وَنٕز پٕلیس پٮ۪ٹھ 0 یا اِوٕن نمبر آسہِ، تیٚلہِ چھِ أسۍ کَڑان اِوٕن نمبر سۭتۍ، یعنی 2 سۭتۍ۔ اگر أسۍ آڈ نمبر آسہِ، تیٚلہِ چھِ کَڑان آڈ نمبر سۭتۍ۔ یِتھَے کٔنۍ کَڑو 2 6s are 12، 2 3s are۔ وۄنۍ کَڑو أسۍ 3 سۭتۍ۔ 3 2s are، 3 1s are، بیٚیہِ کَڑو 3 سۭتۍ۔ 3 7s are گوٚو 21، 7 1s are۔ یعنی 252 درٛاو اَسہِ برابر 2 اِنٹُو 2 اِنٹُو 3 اِنٹُو 3 اِنٹُو 7۔ وۄنۍ بَناوو أسۍ یِمَن پِیر۔ پِیرو منٛز چھُ اَکھ اَسہِ بَچان، سُہ گوٚو 7۔ تیٚلہِ لیکھو یِتھ کٔنۍ أسۍ، thus 7 is not in a pair, so it is the smallest whole number, smallest whole number. If we multiply 252 by 7, by 7, we get a perfect square, perfect square as 252 divided by 7 is equal to 252۔ ییٚمہِ ساتہٕ أسۍ 7 سۭتۍ ڈِوایڈ کران چھِ، تَتہِ چھِ یِوان اَسہِ نِش 36۔ کیٛاہ چھِ یِوان؟ 36۔ یُس یہِ 36 چھِ، تیٚلہِ ہٮ۪کو یِتھ کٔنۍ، then 36 is equal، وۄنۍ کَڑو أسۍ 36س، کَڑو أسۍ فیکٹر، سُہ گوٚو 2 into 2 into 3 into 3۔ 2 2s are 4، 3 3s are 9۔ 4 9s are گوٚو 36۔ 4 9s are گوٚو 36۔ اَتھ لیکھو أسۍ which is a perfect square, which is a perfect square۔ تیٚلہِ لیکھو یِتھ کٔنۍ أسۍ، یُس یہِ 36 چھُ، بہٕ لیکھٕ یِتھ کٔنۍ، therefore root of 36 is equal to root of 2 into 2 into 3 into 3۔ سُہ گوٚو برابر root of 2 into 3 square، square تہٕ روٗٹ گوٚو کینسل، سُہ گوٚو 2 3s are 6، 6 درٛاو اَسہِ۔ یعنی یُس 36 چھُ، یہِ اوس پٔرفیکٹ سُکیر۔ کَمیُک پٔرفیکٹ سُکیر چھُ یہِ؟ یہِ چھُ 6ُک، یہِ چھُ 6ُک۔ ٹھیٖک، گوٚو یہِ پارٹ اکھ۔ یِتھَے کٔنۍ چھُ اَتھ پارٹ سیکنڈ۔ پارٹ سیکنڈ کَرو أسۍ یِتھ کٔنۍ اَتھ۔ یہِ گوٚو اکھ پارٹ۔ یہِ گوٚو اَمیُک پارٹ سیکنڈ۔ پارٹ سیکنڈ کَرو أسۍ اَمیُک۔ اَتھ چھِ واریاہ پارٹ، تہٕ پارٹ سیکنڈ ہاوٕ بہٕ اَتھ۔ پارٹ سیکنڈ، اَمیُک پارٹ سیکنڈ چھُ 2925۔ 2925۔ اَتھ کَڑو أسۍ فیکٹر، 2925س کَڑو أسۍ فیکٹر۔ 2925۔ یَتھ چھِ آڈ پٔتۍ کِنۍ، اس لیے کَڑو أسۍ آڈ نمبرس اَتھ فیکٹر۔ أسۍ کَڑو 3 سۭتۍ۔ 3 7s are گوٚو 29، اَتہِ بچے 2، یہِ بَنیو 22۔ سی 3 7s are 21، 3 7s are گوٚو 20، یہِ گوٚو 3 9s are، یہِ گوٚو 3 7s are 21، اَتہِ بچے 1، یہِ بَنیو، اَتہِ بچے 1، یہِ بَنیو 15، 3 5s are گوٚو 15۔ بیٚیہِ کَرو 3 سۭتۍ، 3 3s are گوٚو 9، اَتہِ بچے، وٕچھ 7، 3 2s are گوٚو 6، اَتہِ بچے 1، یہِ بَنیو 15، 3 5s are گوٚو 15۔ وۄنۍ کَرو بیٚیہِ کَمہِ سۭتۍ أسۍ؟ 5 سۭتۍ۔ 5 6s are گوٚو 30، اَتہِ بچے 2، بَنیو 25، 5 5s are۔ بیٚیہِ کَرو 5 سۭتۍ، 5 1s are گوٚو 5، اَتہِ بچے 1، یہِ بَنیو 15، 5 3s are گوٚو 15، وۄنۍ گوٚو 13 1s are گوٚو 13۔ تیٚلہِ لیکھو أسۍ 10، thus 2925 is equal to 3 into 3 into 5 into 5 into 13۔ 13 چھِ یَتھ پیٖرَس منٛز کینٛہہ، أسۍ لیکھو یِتھ کٔنۍ، أسۍ لیکھو یِتھ کٔنۍ، أسۍ لیکھو یِتھ کٔنۍ 10، لیکھو 10، thus 13 is not in a pair, so it is the smallest whole number. If we multiply 2925 by 13, we get a perfect square, perfect square, as 2925 divided by 13. 2925س کرو أسۍ 13 سۭتۍ ڈِوایڈ۔ ییٚمہِ ساتہٕ أسۍ 13 سۭتۍ ڈِوایڈ کران چھِ، اَتہِ چھِ اَسہِ بَچان 225، 225۔ یُس یہِ 225 چھُ، 225 چھِ اَسہِ ییٚتہِ بَچان۔ تیٚلہِ لیکھو یِتھ کٔنۍ أسۍ، سُہ گوٚو 225 is equal to، وٕچھو یہِ کَتھ کَتھ برابر نیرِ۔ أسۍ لیکھو یِتھ کٔنۍ، کَڑو أسۍ 3 into 3 into 5 into 5۔ یِم تہِ چھِ جورِ بَنان۔ تَتہِ لیکھو اَسہِ which is a perfect square, which is a perfect square. تیٚلہِ لیکھو بۄنہٕ کَنہِ أسۍ، therefore root of 225 is equal to root of 3 into 3 into 5 into 5. So is equal to root of 3 into 5 square, square root گوٚو cancel، اَسہِ بچیو 3 into 5 is equal to 3 5s are 15۔ یہِ درٛاو 15ُک سُکیر۔ کیٛاہ درٛاو؟ 15ُک سُکیر۔ یِتھَے کٔنۍ چھُ اَسہِ نِش کوسچن نمبر 7 چھُ اَسہِ نِش۔ Question number 7۔ Question number 7 چھُ، the students of class 8th of school donated rupees 2401 in all. 8th کلاسٕکۍ student چھِ، یِم چھِ کران ڈونیٹ 2401 رۄپَے for Prime Minister's National Relief Fund۔ ٹھیٖک، each student donated as many as rupees as the number of students۔ یعنی پرٛٮ۪تھ اکھ بَچہٕ چھِ کران تیٖژاہ رۄپیہِ خرچہٕ کران، یوٗتاہ نمبر آف سٹوڈنٹس چھِ۔ ییٖتیٛاہ نمبر آف سٹوڈنٹس چھِ، نمبر آف سٹوڈنٹس چھِ، یُتُے رۄپیہِ چھِ کران اکھ سٹوڈنٹ خرچ۔ اَسہِ چھُ وَنُن، find the number of students in the class۔ اَسہِ چھُ وَنُن کلاسَس منٛز کیٛاہ چھُ سٹوڈنٹن ہُنٛد نمبر۔ أسۍ کَرو یِتھ کٔنۍ، کوسچن نمبر 7 أسۍ بَنٲیِو یِتھ کٔنۍ 2401، اَتھ کَڑو فیکٹر۔ 2401۔ اَتھ کَڑو فیکٹر۔ اَتھ کَڑو أسۍ 7 سۭتۍ فیکٹر۔ 7 3s are گوٚو 21۔ یہِ 24، 21۔ اَتہِ بَچایے اَسہِ 3، یہِ بَنیٛو 30۔ 7 4s are 28۔ اَتہِ بَچے 2، یہِ بَنیٛو 21۔ 7 3s are، ٹھیٖک۔ بیٚیہِ کَرو 7 سۭتۍ۔ 7 4s are گوٚو 28۔ اَتہِ کٔژ بَچے؟ 28، یہِ 24، 28، اَکھ گٔے 2، 6۔ اَتہِ بَچے 6، یہِ بَنیٛو 63۔ 7 9s are۔ وۄنۍ گوٚو 7 7s are، 7 1s are۔ تَمیُک مطلب گوٚو، دیرفور، أسۍ ہٮ۪کو، دیرفور 2401 درٛاو برابر 7 اِنٹوٗ 7 اِنٹوٗ 7 اِنٹوٗ 7۔ ٹھیٖک؟ یہِ بَنیٛو پِیر۔ کیٛاہ بَنیٛو؟ پِیر۔ بہٕ لیکھٕ یِتھ کٔنۍ تیٚلہِ یہِ۔ یہِ گوٚو، أسۍ لیکھو یِتھ کٔنۍ، root of 2401, 2401 is equal to root of 7 into 7 into 7 into 7۔ ٹھیٖک؟ سُہ لیکھو یِتھ کٔنۍ root of 7 into 7 square۔ Square root cancel، اَسہِ بَچیو 7 اِنٹوٗ 7، 7 7s are گوٚو 49۔ اَمہِ مطلب اوس نمبر آف سٹوڈنٹس درٛاو 49، تہٕ پرٛٮ۪تھ أکۍ سٹوڈنٹس آسَن 49 رُپیٖز کٔرمٕژ ڈونیٹ۔ پرٛٮ۪تھ أکۍ سٹوڈنٹس آسَن ڈونیٹ کٔرمٕژ 50 رۄپیہِ۔ ٹاٹھے بَچو، یہِ اوس أزیُک سون ٹاپِک۔ آز پوٚر اَسہِ یُتُے۔ نیکسٹ ویٖڈیوَس پَرو اَمہِ برٛونٛہہ کُن۔ Thank you.